اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Government SSA Primary School, لون محلہ کُنیل، زون ماور۔ آز چھُ تٲریٖخ 25 اگست 2020۔ جماعت ترٛیٚیِم، مضموٗن کٲشُر، سبق نمبر 12، عنوان چھُ لالٕچ۔ آز چھُ اَسہِ اَمیُک سوال نمبر 3 کَرُن، جواب لیکھِو۔ گۄڈٕنیُک پارٹ چھُ، گامہٕ وٲلۍ کوٚت ٲسۍ گٔمٕتۍ؟ اَسہِ پوٚر یہِ لیسن، سبق، اَسہِ لوٚگ پتہ کہِ گامہٕ وٲلۍ ٲسۍ کھہَن منٛز کٲم کرنہِ گٔمٕتۍ۔ اَسہِ لیوٗکھ جواب گۄڈٕنِکِس پارٹس، گامہٕ وٲلۍ ٲسۍ دوٗر کھہَن منٛز کٲم کرنہِ گٔمٕتۍ۔ دوٚیِم پارٹ چھُ، ژامن کٔمۍ نی؟ ژامن کٔمۍ نی؟ جواب چھُ اَتھ، ژامن نی بیٲرۍ۔ پتہٕ چھُ سوال نمبر 3یُک ترٛیٚیِم پارٹ، بیٲرۍ ٲسیا بیکل کِنہٕ گاٹٕلۍ؟ بیٛاریو ییٚلہِ ژامن نی، تِمو ژھٕنۍ اکھ أکِس جیٚپھۍ۔ تِم ٲسۍ وَنان، اکھ اوس کران یہِ کلیم کہِ یہِ چھِ میٛٲنی، بیٛاکھ اوس وَنان یہِ چھِ میٛٲنی، اکھ اوس وَنان بوٚڑ حصہٕ واتہِ مے، بیٛاکھ اوس وَنان بوٚڑ حصہٕ واتہِ مے۔ أتھی منٛز میلوکھ لڑٲے، اکھ أکِس ژھٕنۍ جیٚپھۍ، زٕل ؤلِکھ، دۄنوَے گٔے چھۄکہٕ لد۔ اَمی ساتہٕ درٛاے پٲرۍ اکھ گانٹھ، تٔمۍ دِژ اَتھ پٮ۪ٹھ وُپھ تہٕ ژٔج ژامن ہٮ۪تھ۔ بیٛاریو ییٚلہِ وُچھ، تِمو پَشتوو، دوٚپُکھ، ہاے، أسۍ کۭتیٛاہ لالچی چھِ، اکھ گٔے چھۄکہٕ لد، بیٚیہِ روٗدۍ فاقے۔ گوٚو، سوال چھُ، بیٛٲرۍ ٲسیا بیکل کِنہٕ گاٹٕلۍ؟ اَسہِ لیوٗکھ جواب، بیٛٲرۍ ٲسۍ بیکل۔ یِتھَے پٲٹھۍ چھُ اَمیُک ژوٗرِم پارٹ تہٕ ٲخری پارٹ، لالٕچ کرن وٲلِس چھا فٲیدٕ واتان کِنہٕ نۄقصان؟ یُس اِنسان لالٕچ چھُ کران، تٔمِس چھا تَمہِ لالچہِ ہُنٛد پتہٕ فٲیدٕ واتان کِنہٕ نۄقصان؟ یِتھ پٲٹھۍ بیٛارٮ۪ن دۄن لالچہِ سۭتۍ نۄقصان پیوٚو تُلُن، یِتھ پٲٹھۍ چھُ پرٛٮ۪تھ کٲنٛسہِ لالٕچ کرنہٕ سۭتۍ نۄقصانٕے گژھان۔ لہذا اَسہِ پَزِ نہٕ لالٕچ کَرٕنۍ کینٛہہ۔ تہٕ سوال چھُ، لالٕچ کرن وٲلِس چھا فٲیدٕ واتان کِنہٕ نۄقصان؟ اَسہِ لیوٗکھ ییٚتہِ جواب، لالٕچ کرن وٲلِس چھِ گژھان نۄقصان۔ یُس تہِ کانٛہہ لالٕچ کرِ، تٔمِس چھِ نۄقصان گژھان۔ شُکریہ۔ السلام علیکم۔